اعظم۔ ییٚلہِ یہِ قرآنس سۭتۍ گوٚو نا جُڑِتھ، قرآنن دیُتُس سُہ عزت، یِہوٚے 40ہِم نمبرِم فاروقِ اعظم آو دوٚیمِس نمبرس پٮ۪ٹھ۔ اللہ، یہِ کٔمۍ اوٚن؟ یہِ کٔمۍ نسبت؟ تاجدارن فرمو صلی اللہ علیہ وسلم، دوٚپُن، "لو کان نبی بعدی لکان عمر"، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہا، سُہ کُس آسہِ ہا؟ فاروقِ اعظم۔ شان وول چھُنا؟ عزت کٔمۍ دیُتُس؟ ؤنِو بڑِ۔ تۄہہِ نہ چھُ شاید سمجھ یِوان۔ عزت دِنہٕ واجِنۍ کِتاب قرآن، بلندی دِنہٕ واجِنۍ کِتاب قرآن، عظمت دِنہٕ واجِنۍ کِتاب قرآن۔ اتھ قرآنس یُس لول بَرِ، اتھ قرآنس سۭتۍ یُس جُڑِ، یہِ قرآن چھُ تس تہِ بناوان عزت وول۔ امیر المومنین فاروق اعظم۔ کٔژِم نمبر چھُ وۄنۍ؟ دوٚیِم نمبر۔ ییٚلہِ امیر المومنین بنیو، فرماوان پکان پکان چھُ اکہِ دۄہ، پنٕنۍ یار چھِ سۭتۍ، وفادار چھِ سۭتۍ، پہاڑس پٮ۪ٹھ کھوٚت، پہاڑ پٮ۪ٹھ چھُ گُزران حضرت فاروق اعظم۔ ییٚلہِ پکان پکان فاروق اعظم پنٕنۍ یار سۭتۍ، پنٕنۍ مانن وٲلۍ سۭتۍ، پنٕنۍ محب سۭتۍ، لولہٕ وٲلۍ سۭتۍ، محبت کرن وٲلۍ سۭتۍ، فاروق اعظم کھوٚت پہاڑس پٮ۪ٹھ۔ ؤنِو بڑِ، کتھ پٮ۪ٹھ؟ ییٚلہِ پہاڑس پٮ۪ٹھ کھوٚت مکس اندر، سبحان اللہ، فرماوان پہاڑس پٮ۪ٹھ یام کھٔتۍ، فرماوان اتٮ۪ن رُکے، یِم لُکھ سۭتۍ چھِ پنٕنۍ یار دوس، گرم چھُ 50 ڈگری علاوٕ۔ گرم چھُ۔ یِتھِس گرمس چھا رُکُن سہلٕے کتھا، یِتھِس گرمس چھا کُنہِ جایہِ ننہِ نیرس بِہُن سہلٕے کتھا، یِتھِس گرمس چھا کُنہِ جایہِ پکُن سہلٕے کتھا۔ بیٚیہِ نہٕ ییٚتیُک کشمیٖرُک گرم، یہِ چھُ تمہِ ریگستانُک گرم۔ سُہ کوٗتاہ چھُ؟ چھُنا؟ فاروق اعظم گوٚو پہاڑس پٮ۪ٹھ کھڑا، نظر چھُ تراوان مکس کُن، نظر چھُ تراوان تِمن وادین کُن۔ سٲری لولہٕ وٲلۍ چھِ پراران، یام گرم زیادٕ زیادٕ گوٚو، یِم آیہِ یِم لولہٕ وٲلۍ۔ اتی فرماوان عمر، اے فاروق اعظم، گرمے گوٚو واریاہ، نظارکے ووٚتھ واریاہ، ییٚتٮ۪ن کیازِ کوٚروٕ ویٹ، ییٚتٮ۪ن کیازِ کوٚروٕ انتظار، ییٚتٮ۪ن کیازِ رُکیوٕ؟ وجہ، ریزن، تُہۍ کیازِ رُکیوٕ؟ اورٕ فرماوان فاروق اعظم رضی اللہ تعالیٰ عنہ، دپان نظر تراوان، فاروق اعظم ودان، چشمو اوش تراوان، یِم کران لولہٕ وٲلۍ عرض۔ دپان عمر، ژٕ کٔمۍ چیٖزن ودنوونکھ؟ ژٕ کٔمۍ چیٖزن تراونوونکھ اوٚش؟ ژٕ کیازِ چھُکھ پہاڑ بۄن کُن وٕچھان؟ دوٚپُن، یارو، میانیو یارو، وفادارو، ہتہٕ حض وجہ کیٛاہ، اوٚش کیازِ ترووُتھ؟ دوٚپُن، تۄہہِ چھو پتہ، پہاڑس بۄن کنہِ یۄس یہِ زٔمیٖن، ادٕ وۄنۍ یہِ زٔمیٖن کیٛاہ؟ او لوگو، یارو، تُہۍ وٕچھِو، یہِ زٔمیٖن وٕچھ حض حضرت، یہِ کیٛاہ زٔمیٖن؟ دوٚپُن، یہِ اوس سۄے زٔمیٖن، یوٚت بہٕ زمانَے جٲہلیتس منٛز پنٕنۍ اوٗنٹ اوسُس رچھنہِ انان۔ کیٛاہ انان؟ مگر عمر، وۄنۍ کیٛازِ پیوٚوُے یاد؟ دوٚپُن، بچپن آو یاد، مگر میانیو یارو، مےٚ نا ٲس نہٕ تگان اوٗنٹٕے رچھِنۍ۔ یاد ہا پیوٚم، آز چھُس امیر المومنین، مگر تمہِ دۄہ کیٛاہ اوسُس رچھان؟ مگر میانیو یارو، مےٚ نا ٲسۍ تگان اوٗنٹٕے رچھِنۍ۔ دۄہے اوسُم مول کران بے عزتی۔ مول کیٛاہ اوسُم کران؟ دپان اوسُم، اے فاروق، ہتا وجہ کیٛاہ، دلیل کیٛاہ؟ ژٕ کتو لگکھ، ژےٚ نا چھے تگان اوٗنٹ تہِ رچھِنۍ۔ اوٗنٹ تہِ چھِنہٕ تگان رچھِنۍ۔ دوٚپُن، بہٕ اوسکھ فاقے اوٗنٹ نِوان واپس۔ ادٕ فاروق اعظم، پتہٕ کیٛاہ گوٚو؟ دوٚپُن، بہٕ چھُس دپان، قرآنن، اسلامن کُس عزت دیُتُم، ییٚمِس فاروق اعظمس نہٕ اوٗنٹ ٲسۍ تگان رچھِنۍ، سُہ فاروق اعظم بنوو اسلامن امیر المومنین۔ یہِ کمہِ برکت؟ تو اسی لیے جوانوں، میں کہہ رہا ہوں، قرآن سے جڑ جاؤ، قرآن سے محبت کرو۔ قرآن عزت والی کتاب ہے۔ یُس اتھ قرآنس پرن، یہِ بناوان تس تہِ عزت وول۔ پڑھ کر تو دیکھو۔ مگر بدقسمتی چھِ، اسہِ چھُ قرآن گرِ، مگر قرآن پرنہٕ خٲطرٕ چھِنہٕ أسۍ تیار۔ موبایل گژھِ 5 منٹن بند، بے قرار چھُ گژھان جوان۔ موبایل گژھِ 5 منٹن بند، بے قرار چھِ گژھان میٲنۍ اسلٲمی بیٚنہِ۔ وجہ؟ دپان یہِ قرآن، یہِ موبایل گوٚو بند، پاور چھُنہٕ کینٛہہ، موبایل چھُ سُچ آف۔ کوٗری، ژٕ گٔیکھا اوے بے قرار؟ جوانا، ژٕ گوٚکھا اوے بے قرار؟ موبایلس گٔے 10 منٹ بند، ژٕ گوٚکھ بے قرار۔ بیٚنی، موبایلس گٔے 10 منٹ بند، ژٕ گوٚکھ بے قرار۔ مگر واے میانہِ خدایا، یِمن کورٮ۪ن قرآن اوس پرُن، یِمن جوانن قرآن اوس پرُن، تِم گژھن موبایل بند گژھنس پٮ۪ٹھ بے قرار۔ مگر قرآنس ووت ؤری واد بند، امہِ خٲطرٕ گوٚو نہٕ ییٚمِچ قومُک جوان بے قرار زٕہٕنۍ۔ ہتا سونٛچ تا جوانو زانٛہہ، ییٚتہِ چلان عامر صٲب پرناوان قرآن، یِم جوان چھِس اورٕ یورٕ پکناوان۔ ہتا سونٛچ تا زانٛہہ میٲنۍ ما ضروٗرت۔ یہِ چھا پوٚز؟ سونٛچ تا۔ اسہِ چھُ باغ یاد، اسہِ چھِ بلڈنگ بناوٕنۍ یاد، اسہِ چھِ یاد کۭتیاہ ژوٗنٛٹھۍ وسن، سُہ چھُ اسہِ یاد۔ مگر واے، اسلامٕچ فکر کٔمۍ کٔر یتھ دورس منٛز؟ اسلامس کٔمۍ دیُت پنُن جان؟ اسلامٕچ فکر کٔمِس؟ اسہِ ہا جاین ہٕنٛز فکر، اسہِ ہا ملازمتٕچ فکر، اسہِ ہا خاندرٕچ فکر، مگر اسلامٕچ فکر نہٕ کٲنٛسے۔ یہِ چھا پوٚز؟ اگر أسۍ کاش قرآنس سۭتۍ جُڑے، جُڑے، تُہۍ وٕچھو قرآن چھُ بناوان عزتس سۭتۍ سۭتۍ مُشکہٕ دار۔ کیٛاہ چھُ بناوان؟ مُشکہٕ دار۔ امام عاصم گُزریو اکھ قاری القرآن۔ ناو کیٛاہ اوس؟ امام عاصم۔ أمِس اوس دہنس یِوان ہمیشہِ خۄشبوے۔ ٲسس کیٛاہ ٲس یِوان؟ خۄشبوے، رٕژ خۄشبوے۔ ییٚلہِ پرناوان اوس، سٹوڈنٹ ٲسۍ برونٛہہ کنہِ آسان، شاگرد ٲسۍ برونٛٹھ کنہِ آسان، تِم ٲسۍ خۄش گژھان، سٲنِس اُستادس چھُ یِوان ٲسہٕ مُشُک۔ ہاے، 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 مُشُک اوس یِوان دۄہے۔ اکہِ دۄہ کوٚر پننیو سٹوڈنٹو، اکہِ دۄہ کوٚر پننیو شاگردو عرض، دوٚپُکھ، اے امام عاصم، سانہِ اُستاد، یہ تو بتاو، ژٕ کتہِ انان یہِ عطر؟ تُہۍ تہِ نیٖوا یہِ عطر؟ نیٖوا عطر؟ تَلہٕ سا کُس کُس؟ یہِ چھِ عطر متھٕنۍ، عطر متھٕنۍ۔ ہاں؟ یہِ چھُنہٕ ظٲہری کینٛہہ، یہِ چھِ بٲطِنی عطر استعمال کرٕنۍ قرآنٕچ۔ شاگردو کوٚر عرض، دوٚپُکھ، حضرت، یہ تو بتا، یہِ کَمہِ دُکان پٮ۪ٹھ أنِتھ عطر، یہِ کَمہِ فیکٹری پٮ۪ٹھ أنِتھ عطر، یہِ کَمہِ دُکان پٮ۪ٹھ أنِتھ، یہِ کٔمِس عطارس نِش أنِتھ عطر، ہمیں بھی بتا دیجیے، أسۍ تہِ اَنو یِہوٚے عطر۔ شاگرد کران کٔمِس عرض؟ اُستادس، امام عاصم رحمت اللہ علیہ۔ مگر اُستادن دیُت واپس جواب۔ کٔمۍ؟ اُستادن دیُت واپس جواب۔ دوٚپُن، میانیو شاگردو، ہتا میانیو گوٚبرو، ہتا میانیو سٹوڈنٹو، یہِ نہ چھُنہٕ اوٚنمُت مےٚ کُنی دُکان پٮ۪ٹھ۔ یہِ ناو چھُنہٕ مےٚ اوٚنمُت کٲنٛسہِ عطرٕ وٲلِس نِش، یہِ ناو چھُنہٕ مےٚ اوٚنمُت کُنہِ فیکٹری پٮ۪ٹھ بنٲیِتھ۔ حضرت، تیٚلہِ کتہِ؟ دوٚپُن، اکہِ دۄہ پوٚرُم قرآن۔ سمجھ چھا یِوان؟ اکہِ دۄہ پوٚرُم قرآن۔ حضرت، پتہٕ کیٛاہ کوٚرُتھ؟ دوٚپُن، یام شۄنٛگان شۄنٛگان پوٚرُم قرآن۔ یام قرآن پران پران گوٚوُس۔ دوٚپُن، أتھۍ سۭتۍ آو پیٚیَم نِندٕر۔ خوابس منٛز آو گوٚو جلوٕ گر جناب محمد رسول اللہ۔ یام بہٕ قرآن پران پران شۄنٛگُس، تاجدار گوٚو جلوٕ گر خوابس اندر۔ امہِ پتہٕ دوٚپنم، او قرآن خوانو، تلا وَل مےٚ نزدیٖک۔ امام عاصم حض، دوٚپنم، قرآن خوانو، وَلو مےٚ نزدیٖک۔ دپان بہٕ گوٚوُس تاجدارس نزدیٖک۔ گۄڈٕنیتھ لٔج پتہ اتٮ۪ن قرآن خوانن چھُ نبی پنُن دیٖدار تہِ دِوان۔ فرماوان دوٚپنس، تلا وَل نزدیٖک پہم۔ امہِ پتہٕ آو نزدیٖک۔ ہتا قرآن خوانو، تلا پنُن دہان دار یُکُن، بوسہٕ دِیی مدیٖنُک آغا محمد رسول اللہ۔ ہو، شاگردو، یہِ نہ حض چھُنہٕ مےٚ دُنیٲیی کانٛہہ عطر، یہِ حض چھُم بوسہٕ دیُتمُت تاجدارن۔ تنہٕ پٮ۪ٹھ حض چھِ یِوان میٲنِس دہانس خوشبو ہُنٛد مُشُک۔ یہِ کَمہِ برکت؟ ؤنِو بڑِ۔ یہِ کَمہِ برکت؟ دٔدٕر کوٗٹہِ والو، ہتا یتھ درسگاہس بٔرِو لول۔ یہِ نا دٔپِو اسہِ گژھِ ضایع۔ ولا وٕچھ تاجدار کیٛاہ فرماوان، مدیٖنُک آقا کیٛاہ فرماوان، صلی اللہ علیہ وسلم۔ دپان پروردگار چھُ، یِم یِم سٹوڈنٹ چھِ نا تہٕ قرآن خوان وٕچھان، یِمن چھِ پنٕنۍ پر بِچھاوان ملک۔ چھنا بِچھاوان؟ دُنیٲیی تعلیٖم پرن وٲلۍ کھسن گاڑٮ۪ن، دُنیٲیی تعلیٖم پرن وٲلۍ کھسن بجن بجن گاڑٮ۪ن۔ مگر امہِ کھۄتہٕ کیٛاہ عظمت، یہِ قرآن خوان پکہِ پرو پیٚٹھۍ۔ پکہِ نا؟ تاجدار فرماوان، دپان ژور وجوہات چھِ، ییٚمہِ سبب خۄداے یِنہٕ وٲلۍ عذاب چھُ کران دوٗر۔ کٔژ وجوہات؟ تاجدارا فرماوان، ہتا درسگاہس قدر کرن والہِ، یِمن بچن قدر کرن والہِ، یِمن استادن حافظن قدر کرن والہِ، یِمن عالمن قدر کرن والہِ، تاجدارا فرماوان، ژور وجوہات چھِ، یِمو وجہ سۭتۍ یِنہٕ وٲلۍ عذاب کیٛاہ گژھن؟ مصیبت گژھن دوٗر۔ حضرت کُس کُس؟ دوٚپُن، ییٚمہِ ساتن بٲنگۍ مسجد منٛز اژن، ییٚمہِ ساتن سُہ اللہ اکبر بلند کرن، خداے سُنٛد ناو بلند کرن، ہتا بٲنگۍ چھُ کران اللہ اکبر، پروردگار چھُ امہِ برکت یِنہٕ وٲلۍ عذاب تہِ کران دوٗر۔ یہِ کَمہِ برکت؟ بانگہِ ہٕنٛدِ برکت۔ نمبر 2 فرماوان تاجدار صلی اللہ علیہ وسلم۔ نمبر 2، ییٚلہِ حٲج صٲب حجس گژھان، احرام گنڈان، پتہٕ ییٚلہِ کعبس کُن چھس نظر پٮ۪وان، تاجدار فرماوان، ییٚمِس کعبس کُن گۄڈٕنِچی نظر پٮ۪وان، تٔمۍ سٕنٛدۍ گۄناہ چھِ گژھان معاف۔ اے مولا، بُلاوتن یہِ جماعت۔ بُلاوتن یہِ جماعت۔ چھُم تمنا سفرِ محمود کرٕ ہا۔ کس کس؟ سارنٕے ہا؟ خدایا، یِمن تما تِم واتناوُکھ۔ یِم واتنٲے چھِ، تِم واتناوُکھ۔ یِم غمِن تِم واتناوُکھ بیٚیہِ۔ تِیا؟ خدایا، اسہِ تہِ واتناو تٔتھۍ، تتھ شہرس، یتھ کعبس وٕچھنہٕ سۭتی تیُتھُے چھُ بنان یُتھ ماجہِ زاو۔ یُس کعبس وٕچھِ۔ دپان یا مےٚ احرام گنڈان، پتہٕ دِوان آلو، لبیک اللہم لبیک، لا شریک لک لبیک، یا مالو دِوان، تمہِ کہِ برکت چھِ یِنہٕ وٲلۍ مصیبت دوٗر کران پروردگار۔ کٔژ وجہ گٔے؟ زٕ۔ امہِ کہِ برکت چھُ پروردگار عذاب کران دوٗر۔ نمبر 2، سُہ مجاہد۔ نمبر 3، یُس اسلامٕچ نعرٕ بلند کرِ، ییٚمہِ غرضہٕ کرِ بلند اسلامٕچ نعرٕ خداے سٕنٛدِ خٲطرٕ، اسلام گوٚژھ بلند گژھُن۔ ییٚلہِ سُہ کرٛٮ۪کھ چھُ لایان اسلامٕچ، تمہِ ساتن تہِ چھُ خداے یِنہٕ وٲلۍ عذاب کران دوٗر۔ اگر عذاب آسن یتھ گامس، اگر عذاب آسن یِنہٕ وٲلۍ خداے سٕنٛدِ طرفہٕ، مولا، یِم عذاب یِنہٕ وٲلۍ تِم کر دوٗر۔ اسہِ مت ان تہٕ تِمن آزمٲیشن منٛز، تِمن مصیبتن منٛز۔ یِم فرماوان تاجدار ترٛےٚ، دپان ژوٗرِم گوٚو سُہ، ییٚلہِ درسگاہس منٛز بچہِ پرن قرآن۔ ہتا دۄدُر کوٗٹۍ کیو، ژےٚ کیٛاہ تری فِکرِ، یہِ کیٛاہ چلان ییٚتہِ؟ یہِ کیٛاہ چلان شاہ ہمدان سٕنٛدِس ناوس پٮ۪ٹھ؟ ژےٚ کیٛاہ تری فِکرِ؟ ژےٚ کیٛاہ پتہ یہِ کیٛاہ؟ یِم ہا چھِ نبی سٕنٛدۍ مہمان۔ یِم ہا چھِ اَتہِ 4 بجہِ پتھ کُن نبی سٕنٛدۍ مہمان۔ یِم ہا چھِ صُبحن سُلہِ سُلہِ آسان اَتہِ نبی سٕنٛدۍ مہمان۔ یہِ عامر صٲب نہ چھُ عام کانٛہہ، یہِ چھُ نبی سُنٛد مہمان۔ دپان ییٚلہِ کُنہِ گامس منٛز قرآن خوان یہِ بچہِ پران، بوٚڑ پران، لۄکُٹ پران قرآن۔ کیٛاہ پران؟ ییٚلہِ یہِ قرآن پران درسگاہس اندر، یا یہِ پران آسان، پروردگار کران یِنہٕ وٲلۍ مصیبت سٲری دوٗر، کرِ نا یتھ گامس تہِ دوٗر۔ بوٗزتن پروردگار، مصیبت گژھن دوٗر ییٚلہِ تُہۍ یہِ درسگاہ پکنٲیِو۔ یہِ چھا پوٚز؟ پکنٲیوا؟ بس وُنہِ نَے مےٚ ووٚنُے، بہٕ چھُس تۄہہِ تُکنُے پکناوان۔ تِیا؟ آخری بات سنو۔ مےٚ ووٚن نا گۄڈے مےٚ چھِ تھکاوٹ۔ آخری کتھ بوٗزِو۔ انصاری جوان چھُ۔ انصاری چھُوا فکرِ تران؟ یِمو مہاجرن مدد کوٚر، تِمن کیٛاہ ونان؟ انصار۔ مدد کرن وٲلۍ۔ واہ، واہ، سبحان، سبحان۔ أمِس چھُ کھٔزٕر باغ۔ کیٛاہ چھُ؟ تُہۍ وٕچھِو قرآنن کُس انقلاب کوٚر یِمن اندر پٲدٕ۔ أمِس کُس باغ چھُ؟ نہ، تۄہہِ نے فکرِ تران۔ کھٔزٕر باغ۔ اَسہِ چھِنہ ژوٗنٛٹھۍ باغ؟ خۄداے کٔرِن نٔیِس زِراعتس برکت۔ ڈونٛٹھٕ نِش، روٗدٕ نِش، طوٗفان نِش بچٲوتن۔ اَسہِ چھِنہ ژوٗنٛٹھۍ باغ؟ أمِس انصٲریَس کُس باغ چھُ؟ یہِ انصٲری دپان، ہتا پانس چھُنہ صلاح، کھٔزٕر باغ چھُم، ہو پانو، بہٕ دِمہٕ اتھ کھٔزٕر باغس دیوار۔ کیٛاہ دِمہس؟ دیوار۔ اَسہِ چھا یہِ درسگاہ بناوُن کِنہٕ بلڈنگ بناوٕنۍ؟ دیوار دیُن۔ درسگاہ چھُنہ بناوُن۔ أمِس چھُ کھٔزٕر باغ۔ یہِ چھُ دپان، بہٕ دِمہٕ اتھ وۄنۍ کیٛاہ؟ دیوار۔ مگر دیوار دِیا یہِ۔ أمۍ لوگ دیوار وٕچھُن، یہِ گوٚژھ سٹریٹ تہِ گژھُن دیوار، یہِ گوٚژھ نہٕ ہوٚل گژھُن۔ چھُنہ؟ یہِ گوٚژھ نہٕ ہوٚل تہِ گژھُن، تتھ منٛز چھِ دِقت تہِ یِوان۔ ہے، باغس منٛز، دیوارس منٛز آو کُل اکھ۔ یپٲری دیوار دِتھ، تتھ منٛز کیٛاہ آو؟ کُل۔ مگر سُہ کُل کیٛاہ با چھُ بیٚیِس باغہٕ وٲلۍ سُنٛد؟ تُہۍ بوٗزِو، یہِ تھٲیزیو یاد۔ کُل کٔمۍ سُنٛد؟ مگر ہے، یہِ کیٛاہ با چھُ ہمساے باغہٕ وول بُزرگ؟ بُزرگس چھُ تھوڑا آسان مزاج تیزٕے پہن۔ یہِ چھُ تھوڑا بیٚیِس باغہٕ وٲلۍ سُنٛد کُل۔ یہِ گوٚو انصٲری جوان أمِس۔ دوٚپُن، ہتا بُزرگ باغہٕ ہمسایو، مےٚ اوس عرضا۔ دوٚپُن، کیٛاہ؟ دوٚپُن، مےٚ دوٚپ، بہٕ دِمہٕ تاپھ دیوار باغس۔ ادٕ وۄنۍ کیٛاہ؟ دوٚپُن، سٹریٹ گوٚژھ گژھُن اتھ تہِ۔ دوٚپُن، مگر مزس چھُ یِوان۔ ژٕ کر کٲم، یہِ دِ مےٚ۔ کُل دِ مےٚ۔ اگر نہٕ کُل دِکھ یِتھ کٔنۍ تہٕ مٔلی دِ۔ تِیا؟ مٔلی دِ۔ کیٛاہ؟ کُل۔ أمۍ بُزرگن دوٚپُس، دوٚپنس، بہٕ چھُس نہٕ دِنہٕ وول، نہ کٕننٕے بہٕ، نہ دِمے یِتھَے کٔنۍ۔ سبحان اللہ۔ بہٕ ہٮ۪کن نہٕ یہِ کٕنِتھ۔ یہِ جوان، انصاری جوان، یہِ تہِ کتہِ کرِ ہا زیادٕ تیزر؟ یِمن ٲس تعلیٖم نبی سٕنٛز، یِمن ٲس تربیت نبی سٕنٛز۔ أمۍ کوٚر نہٕ زیادٕ تیزر، نکل گیا، ووت نبی سٕنٛدِس دربارس منٛز ڈائریکٹ۔ انصاری جوان عرض کران، دپان، حضرت، مےٚ حض دوٚپ بہٕ دِمہٕ کھٔزٕر باغس دیوار، مگر سٹریٹ گوٚژھ دیوار گژھُن، تتھ چھُ منٛزس کُل یُن۔ ادٕ وۄنۍ کیٛاہ، سُہ کُل ژَر تہٕ۔ دوٚپُن، سُہ نہ حض چھُنہٕ سون کہِ میون کینٛہہ، سُہ حض چھُ ہمسایہِ باغہٕ وٲلۍ سُنٛد۔ مےٚ حض دپیوس کٕنُن، سُہ چھُنہٕ ماننٕے۔ مےٚ دپیومس یلے ترٛاو، سُہ چھُنہٕ ماننٕے۔ اورٕ فرماوان تاجدار، تلہ تٔمِس بُزرگس دپ، نبی چھُے کران آلو۔ او وفادارو، ہتا نیر گژھ جاو جاو، تس بُزرگس دپ، دپُس نبی چھُے کران آلو۔ بُزرگ آو، السلام علیک یا رسول اللہ۔ حضرت خٲرٕے چھا، آلو کیٛازِ کوٚروٕ؟ دوٚپُن، ییٚمِس ہے چھُ دیوارس منٛز یِوان کُل۔ تِیا؟ نہ دِس مٔلی، نہ ترٛاوُس یلے۔ أمۍ بُزرگن کٔر گۄڈٕنِچ کتھ، دوٚپُن، آقا، یہ تو بتاؤ، یہِ چھا مشور کِنہٕ یہِ چھُ حُکم؟ زٕ چیٖز چھِ۔ مشور چھا کِنہٕ مشورس منٛز چھُ انسانس پانس تام کیٛاہ کرِ۔ مگر ییٚلہِ نبی سُنٛد حُکم آسہِ، چلہِ نہٕ کینٛہہ۔ حضرت، یہِ چھا حُکم کِنہٕ یہِ چھُ مشور؟ دوٚپُن، او بُزرگو، مشور چھُ سے دِوان، حُکم نہٕ۔ دپان یُتھُے یہِ بوزُن، دوٚپُن، ٹاٹھہِ محبوٗبہٕ، نہ حض، بہٕ دِمہٕ سٕے نہٕ۔ یہِ چھُنہ مشور۔ بُزرگن بُزرگس چھُ یہِ باغ آسان، کُل آسان زیادَے پہن ٹوٹھ۔ دوٚپُن، بہٕ ترٛاوس نہٕ۔ دوٚپنس، بُزرگا، ترٛاو سا وۄنۍ یَلہٕ، کر مےٚ سۭتۍ سودا، اَمہِ بدلہٕ دِمے بہٕ جنتس منٛز کُل۔ کتہِ؟ کتہِ؟ جنتس منٛز کُل۔ یہِ بُزرگ باغ کتہِ ترٛایہِ؟ دوٚپنس، حضرت، أمۍ کھٔزرٕ کُلہِ ورٲے جنت میلیا مےٚ؟ دوٚپنس، آ، جنت چھُے ژےٚ، مگر بہٕ دِمے اَمہِ بدلہٕ کھٔزٕر کُل تہِ۔ دوٚپنس، ییٚلہِ جنت میلہِ، تیٚلہِ کیٛاہ پرواے، کُل دِمس نہٕ کینٛہہ۔ یہِ کُس ونان؟ تاجدار فرماوان، بُزرگن دوٚپ، دینے کے لیے میں تیار نہیں ہوں، بہٕ نہ حض دِمس کُل۔ سناٹا گٔے، ژھۄپہٕ گٔے وفادارن، کانٛہہ چھُنہٕ وۄنۍ کلامٕے کران۔ ہتا أمِس بُزرگس کیٛاہ روو؟ اَمہِ بدل جنتُک کُل۔ یہِ چھُنہٕ تَمہِ پتہٕ ترٛاوان۔ أمِس کیٛاہ روو؟ سٲری گٔے نا ژھۄپہٕ۔ اتہِ ووٚتھ اکھ وفادار، ییٚمۍ ژھۄپہٕ پھٔرٲو، ییٚمۍ خاموشی پھٔرٲو۔ تٔمِس ٲسۍ ونان حضرت ابو دحداح۔ حضرت ابو دحداح گوٚو کھڑا، یہاں یہِ کھڑا گوٚو، أمۍ پھٔرٲو ژھۄپہٕ۔ دوٚپُن، تاجدارو، اگر بہٕ یہِ کُل مٔلۍ ہٮ۪من، پتہٕ دِمن ییٚمِس جوانس، مےٚ تہِ میلیا جنت؟ دوٚپنس، نو، یہِ نَے دیونٕے تہٕ ژٕ کیٛاہ ہیٚیَس؟ دوٚپنس، یہِ گٔے میٲنۍ کٲم أمِس ہیٚنۍ۔ کانٛہہ چھُنہ ڈیٖل زانان زیادَے پہم، کٲنٛسہِ چھُ باپار تگان کرُن۔ کانٛہہ ٲسۍتن اَن پڑھ تہٕ تٔمِس تہِ چھُ خۄداے سٕنٛدِ طرفہٕ آسان تیُتھ حوصلہٕ، تٔمِس چھُ تگان باپار کرُن۔ یہِ چھا پوٚز؟ یہِ چھُ سورُے رۄب سٕنٛدِ طرفہٕ۔ کانٛہہ ٲسۍتن میٲنۍ ڈگری اکھ کٔرِتھ، تٔمِس چھُنہٕ بِچٲرِس توتہِ تگان کُنہِ جایہِ کتھٕے کرٕنۍ۔ یہِ تہِ کٕہٕنٛدِ طرفہٕ۔ دوٚپُن، تاجدارو، اگر مےٚ کُل ہیوٚت مٔلۍ، پتہٕ دِمن ییٚمِس انصٲری جوانس، مےٚ تہِ میلیا جنت؟ دوٚپنس، ژےٚ تہِ میلی، مگر یہِ چھُنہٕ دِوان۔ دوٚپُن، بہٕ زانہٕ ڈیٖل کرٕنۍ، یہِ گوٚو أمِس بُزرگس۔ یہِ زانہِ نا ڈیٖل کرٕنۍ؟ أمِس کٔرٕن سلام۔ سلام پتہٕ دوٚپنس، تُہۍ چھِو ٹھیٖک، صحت چھا ٹھیٖک؟ اہن حظ ٹھیٖک۔ کھٔزٕر باغ کیُتھ پکان؟ دوٚپنس، واریاہ رُت۔ دوٚپنس، کھٔزرن باو کیٛاہ؟ یُس حظ عادت چھُ اَسہِ۔ ژوٗنٛٹھٮ۪ن باو کیٛاہ؟ دوٚپنس، کھٔزرن باو کیٛاہ؟ ریٹ کیٛاہ؟ کھٔزٕر کۭتیاہ وسان؟ أمۍ دوٚپُس بُزرگن، ییٚمہِ طریٖقہٕ، ییٚمہِ طریٖقہٕ۔ یہِ چھُنا ابو دحداح، یہِ زانہِ ہا ڈیٖل کرٕنۍ۔ کۭتیاہ باغ کُلۍ چھِ وسان، ژوٗنٛٹھۍ وسان؟ دوٚپنس، واریاہ کھٔزٕر چھِ وسان، شُکُر خۄدایس کُن۔ کۭتیاہ کُلۍ چھِ؟ ییٖتیاہ کُلۍ چھِ۔ سبحان اللہ۔ ابو دحداحن دوٚپُس، تیٚلہِ چھُے ژےٚ اصل۔ مگر ژےٚ چھےٚ پتہ، یہِ چھُ ونان یہِ ابو دحداح بُزرگس، ژےٚ چھےٚ پتہ، مسجدِ قباء زانکھا؟ مسجدِ قباء، تتھ کُس زانہِ؟ بُزرگس، سُہ زانکھا؟ تتٮ۪ن چھُنہ مسجدِ قباہس نزدیٖکٕے کھٔزٕر باغ اکھ، تتھ چھِ 600 کُلۍ منٛز۔ کٔژ کُلۍ؟ 600 کُلۍ۔ دوٚپنس، اہن حظ، چھِ ہسا 600 کُلۍ۔ دوٚپنس، سُے مشہوٗر باغ چھُ، تَمِکۍ کھٔزٕر تہِ یِوان ماننہٕ، یہِ چھُ بُزرگ ونان۔ یہِ ووت ابو دحداح، دوٚپُن، او بُزرگو، مشہوٗر چھُنا باغ؟ اوا۔ 600 کُلۍ چھِنا تتہِ؟ اوا۔ دوٚپنس، وۄنۍ کیٛاہ چھُ وننُک غرض؟ دوٚپنس، بُزرگا، ژٕ کرکھا کٲم، سُہ کھٔزٕر باغ گوٚوُے 600 کُلٮ۪ن ہُنٛد ژےٚ، یہِ کھٔزٕر کُل دِیہن مےٚ۔ یہِ کھٔزٕر کُل دِیہن۔ بُزرگس چھُنہ باغ ٹوٹھٕے پہن، کُلۍ ٹٲٹھٕے پہن۔ یہِ کتہِ مانہِ ہا وۄنۍ؟ یہِ کتہِ مانہِ ہا؟ فرماوان، یہِ باغ دِن، کُل دِن مےٚ، بہٕ کیٛاہ دِمے؟ کمیُک باغ؟ مسجدِ قباہُک۔ 600 کُلٮ۪ن ہُنٛد دِمے بہٕ سۄ کھٔزٕر کُلۍ باغ، ژٕ دِ مےٚ اکھ کُل، أمِس کیٛاہ رٹُن اَمہِ بدل؟ اللهم صل على سيدنا محمد وعلى آل سيدنا۔ یہِ چھِ ہُنٛدُر۔ اللهم صل على سيدنا محمد۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد۔ میانہِ کرٛٮ۪کہِ سۭتۍ چھُ ہورٕ یہِ بیٚہوان مایِک آلریڈی۔ بہرحال، یہِ چھِ مِشیٖنٔری، چھَنہ؟ یہِ ہیٚکہِ کُنہِ ساتہٕ تہِ بِہِتھ۔ چھَنہ؟ نہ، یہِ چھِ، اوا، یہِ چھِ مِشیٖنٔری، اَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ پروردگار دِیہِ اَسہِ سارنٕے کامیٲبی۔ دَپان آ بُزرگ صحابیو، دَپان بہٕ دِمَے ژےٚ 600 کُلٮ۪ن ہُنٛد کھٔزٕر باغ، ژٕ کیٛاہ دِکھ؟ تۄہہِ نَے توٚر فِکرِ؟ نَے وَنہ بہٕ۔ ژٕ کٔژ کُلۍ دِکھ؟ یہِ گوٚو خۄش، دوٚپُن، 600 کُلٮ۪ن ہُنٛد اَکہِ کُلہِ بدل۔ دوٚپُن، ڈیٖل منظوٗر۔ بُزرگ کیٛاہ وَنان؟ ڈیٖل چھم منظوٗر۔ یہِ ابو دحداح ونان، دپان، ہو بزرگ صاحبیو، ہتا قرار کر، قرار کر۔ دوٚپُن، کتھ چیٖزس؟ دوٚپُن، تتھ باغس منٛز چھِ وٕنکیٚس میٲنۍ شُرۍ، خاندارِنۍ کھٔزٕر کُلٮ۪ن دِوان آب۔ سودا کوٚر مےٚ ژےٚ سۭتۍ، مگر گۄڈٕ یِمے بہٕ کھٔزٕر باغ منٛزے نٮ۪بر، گۄڈٕ کڑٕ کھے بہٕ تِمے تتہِ نٮ۪بر، کیازِ سودا کوٚرُم۔ یا ابو دحداح درٛاو مسجد قباء کِس باغس اندر، ژاو نہٕ، نٮ۪برٕ کنی ونان، او گرٕ واجِنۍ، نٮ۪بر نیر، نٮ۪بر نیر، شُرۍ تہِ کڑُکھ۔ خاندارِنۍ ونان، برٛانٛدٕ کِنۍ دِیہِ أنٛدرٕ آلو تہٕ پتہٕ رُکہِ جوان تتٮ۪ن۔ شاہ ووٚتھمُت، آدم علیہ السلام ما گٔیو کُلِس نزدیٖک، مگر حضرت حوا ووٚنُس، چلیووا؟ اللہ۔ ابو دحداح دِوان آلو، اے میٲنۍ گرٕ واجِنۍ، نٮ۪بر نیر، شُرۍ تہِ کڑُکھ۔ أمِس آلو کیٛاہ چھُکھ دِوان؟ اندر حض کیٛاہ چھُے وَنُن؟ دوٚپُن، نہ، نٮ۪برٕ کنہِ وَنَے۔ یام نٮ۪بر درٛاے، دوٚپنَس، وۄنۍ أژۍزیو نہٕ باغس منٛز، مےٚ کوٚر باغس سودا۔ کیٛاہ کوٚرُم باغس؟ دوٚپنَس، کَس سۭتۍ؟ دوٚپنَس، خۄدایَس سۭتۍ۔ خاندارنہِ ووٚنُس، دوٚپنَس، گۄڈٕنِکہِ لٹہِ چھُتھ ژےٚ سودا کوٚرمُت رُت۔ اگر آز ییٚتٮ۪ن بُزرگ جوان وۄتھِ نا، دَپہِ، بہٕ دِمہٕ اکھ کُلہ درسگاہس۔ خاندارنہِ رَٹٮ۪س، یورٕ گژھِ نہٕ گرِ۔ وۄنۍ ٲس یا ژےٚ چیٚٹھۍ۔ یہِ چھا پوٚز؟ پوٚز چھا؟ ہتا وۄنۍ ٲس یا ژےٚ چیٚٹھۍ۔ تتہِ ییٖتیٛاہ ٲسۍ، وۄنۍ زٮ۪ن بدل۔ ژےٚ دیُتُتھ اتھ درسگاہس کُل۔ دِتہٕ وۄنۍ اَسہِ نہٕ پانس۔ مگر تُہۍ وٕچھِو صحابیاتن کیٛاہ چھُ قرآنن کوٚرمُت انقلاب پٲدٕ۔ دوٚپُن، ابو دحداح، گۄڈٕنیُک لٹہِ چھُے توٚگمُت سودا کرُن۔ گۄڈٕنِکہِ لٹہِ چھُے توٚگمُت سودا کرُن۔ نکل گیا، گرٕ واجِنۍ تہٕ نٮ۪بر، شُرۍ تہٕ نٮ۪بر۔ نکل گیا، ووت، یا ووت تٔمِس بُزرگس۔ دوٚپُن، باغ چھُے حوالہٕ، ژٕ کیٛاہ دِ؟ اکھ کُل۔ یام کُل دیُتُن، تام ووت نبی علیہ السلامس، عرض کوٚرُن، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض کٔر ڈیٖل، یہِ گوٚو کُل، امہِ بدل چھا مےٚ تہِ جنتُک کُل؟ دوٚپُن، وعدٕ چھُے دِوان تاجدار، جنتس منٛز دِمے کھٔزٕر کُل، یہِ کُل دِ أمِس انصٲری جوانس۔ یہِ کوٚر یِمن انقلاب پٲدٕ۔ دٔپِو قرآنن، یِم جُڑے وۄنۍ کتھ سۭتۍ؟ قرآنس سۭتۍ۔ یُس قرآنس سۭتۍ جُڑِ، قرآن چھُ تٔمِس تہِ بناوان عزت وول۔ میانہِ خدایا، یہِ جماعت ٲسٕے آز ییٚمی قرآن کہِ حوالہٕ ییٚتٮ۪ن جمع، یہِ تہِ بنٲوزٮ۪ن عزت واجِنۍ۔ یِم جوان ییٚتٮ۪ن بے روزگار، بوٗزتن خدا ییٚمی قرآن کہِ پاسہٕ، خدایا تِمن سوز روزگار۔ یِم سانہِ ماجہِ بیٚنہِ کورِ چھِ مٲنٛزِ اَتھٕ دٲرِتھ، خدایا تِمن سوز رٕتۍ خریٖدار۔ پروردگارا تِمن سوز وفادار خریٖدار، تِمن سوز صبری خریٖدار۔ پروردگار یِم جوان چھِ، پروردگار یِمن تہِ کر حفاظت، اَسہِ تہِ کر حفاظت۔ پروردگار یتھ جماعتس تہِ کر حفاظت۔ بہرحال ٹایم چھُ واریاہ مختصر، کورٮ۪ن چھِ نقاب پوشی تہِ کرٕنۍ۔ دپان یِمو چھُ قرآنس دِژمٕژ کٲنٛسہِ سورہ یاسین، کٲنٛسہِ اکھ پار حفظ کٔرمٕتۍ، انشاءاللہ الرحمن۔ وٕچھِو، عامر صٲب اوس گۄڈٕنیتھٕے تۄہہِ یہِ عرض کران کہِ پننٮ۪ن بچن کٔرِو گرِ تہِ تھوڑا بہت حوصلہ افزٲیی، درسگاہ سوٗزِوُکھ۔ تُہۍ وٕچھِو، سکوٗل اگر نہٕ اَکہِ دۄہ بچہِ گژھِ، موج تہِ چھَس پٲزار دِوان، مول تہِ چھُس پٲزار دِوان، سکوٗل دۄہ پھُٹرووُتھ۔ مگر درسگاہ اگر نہٕ گژھِ، أمِس چھِ دَپان، وَلہٕ کینٛہہ چھُنہٕ پَرواے، صُبحن گژھ۔ یہِ چھا پوٚز؟ یۄس تعلیٖم ژےٚ بکار لگی، تٔتھۍ تعلیٖم چھِ أسۍ دَپان، ہے، ژھۄٹراو سا، وَلہٕ پگاہ گژھ۔ یہِ چھِنہٕ أسۍ اسلام نِش دوٗریمٕتۍ۔ پروردگارا، اَسہِ دِ قرآن پرنُک توفیق یتھ جماعتس سان۔ ماشاء اللہ۔ حض، امہِ سۭتۍ نَے چلہِ 50 سۭتۍ کِہیٖنۍ۔ یہِ چھا منظور احمد، پروردگار کٔرنس کامیاب۔ یہِ چھُ، ماشاء اللہ، دِتمٕتۍ۔ پروردگار کٔرنکھ حفاظت۔ گوٚو، یہِ چھُ گری اَسہِ کرٕنۍ کوٗشِش بچن ہٕنٛز۔ یِم بچہِ چھِ پرناوٕنۍ، یہِ چھِ شان۔ یہِ چھُس بہٕ دپان، بہٕ چھُس ییٚمی گامُک، چھُس نا؟ یہِ گوٚو کُنُے گام، اگرچہِ گام چھُ الگ، مگر کُنُے گام۔ اگر یتھ درسگاہس پٮ۪ٹھ یی نا محنت کرنہٕ، عنقریب کیٛاہ چھُ اورٕ یورٕ گژھنٕچ ضروٗرت؟ یہِ بناوون بوٚڑ بارٕ دارالعلوم۔ بناوو نا؟ یہِ بناوون بوٚڑ بار دارالعلوم، ییٚتہِ راتس دۄہس نایٹس بچہِ پرن انشاءاللہ، قرآنٕچ تعلیٖم یتھ گامس تہِ گژھن، یِنہٕ وٲلۍ مصیبت دوٗر انشاءاللہ۔ کٔروا کوٗشِش؟ قٲبِل استاد چھُ تتہِ۔ یِم استاد، قٲبِل استاد، بار بار چھِنہٕ یِم محنتی استاد میلان کینٛہہ۔ یہِ چھا پوٚز؟ بار بار چھِنہٕ میلان کینٛہہ۔ یِم چھِ پرناوان مٔڈبِکِس اندر تہٕ ہانگرس اندر تہٕ ییٚتہِ تہِ الحمدللہ۔ تُہۍ وٕچھِو کۭژاہ محنت چھُ کران۔ پروردگار کٔرنکھ آباد۔ مگر ییٖتۍ محنتی، اتھ محنتس تہِ گوٚژھ یورٕ تھوڑا بہت پھل آسُن۔ سُہ پھل چھُو تۄہہِ پنٕنۍ بچہِ تھاوٕنۍ درسگاہس منٛز حٲضِر۔ کٔروا کوٗشِش انشاءاللہ؟ پنٕنۍ بچہِ، یا بچین کُس ٹایم آسہِ، بچن کُس ٹایم آسہِ، بچی تہِ کرن حافظ۔ گۄڈٕنِچ حافظہ ٲس حضرت ام المومنین حضرت عائشہ صدیقہ، ییٚتہِ پٮ۪ٹھ یہِ سلسلہٕ چھُ جٲری۔ چھُنہ؟ ماجن بیٚنٮ۪ن ہُنٛد، یِم تہِ حافظ کرن، پروردگار کٔرنو آباد۔ کٔروا کوٗشِش انشاءاللہ؟ مگر دپان وۄنۍ چھُ اسہِ درسگاہ نوٚو تعمیٖر کرُن۔ تیا؟ نوٚو تعمیٖر کرُن۔ یہِ چھُ بناوُن۔ تو الحمدللہ، اسہِ چھُ ییٚتٮ۪ن، کیٛاہ چھُ ناو؟ محمد اشرف گنایی۔ أمۍ چھُ گۄڈٕنیتھٕے، یہِ چھُ یِہنٛدسٕے مکانس نِش تہٕ پروگرام شاید، چھُنہ؟ یِہنٛدسٕے مکانس اندر گۄڈٕنیتھٕے دِتمٕتۍ 10,000 رۄپیہِ۔ واللہ تُہۍ وٕچھِو، سودا کٔرِتھ وٕچھِو، سودا کٔرِتھ خۄدایس سۭتۍ۔ تُہۍ وٕچھِو، قرآنس بٔرِو لول، تۄہہِ کپٲرۍ کَرِوٕ برکت پروردگار؟ پروردگار کپٲرۍ کرِ برکت؟ تُہۍ کٔرِو زِراعت کہِ حوالہٕ، تُہۍ کٔرِو باغ کہِ حوالہٕ، تُہۍ کٔرِو کُنہِ بٮ۪مارِ ہٕنٛدِ حوالہٕ، دِیِو تُہۍ ہدیہِ یتھ دارالمدرسس۔ تُہۍ وٕچھِو خۄداے کوٗتاہ مدد کرِ، پروردگار کۭتیاہ یِنہٕ وٲلۍ مصیبت چھُ دوٗر کران۔ کٔرِو کوٗشِش، یِمو دِتۍ 10,000 رۄپیہِ، پروردگار کٔرِنکھ قبوٗل۔ بیٚیہِ چھُ یِمن نوش ییٚتی پننِسٕے گرس اندر، تٔمِس چھِ مدر گُزریمٕژ۔ یہِ گٔے وفادار کوٗر پننہِ ماجہِ ہٕنٛدِ خٲطرٕ۔ کوٗر چھِ آسان پننِس مٲلِس ماجہِ وفادار، چھِنہ آسان پننِس مٲلِس ماجہِ وفادار۔ أمِس پیٚیہِ آز تتہِ نیرنہٕ پتہٕ تہِ موج یاد۔ دوٚپُن، تٔمِس ماجہِ کٔرۍزیو دُعا، یتھ قۭمتھ چھُنہٕ، یہِ کتھ لگٮ۪م یہِ وٲج، یہِ روزِ ٲخٕر ییٚتی، مگر سۄ موج بنٮ۪م نہٕ کُنہِ۔ دوٚپُن، مولوی صٲب، یہِ حض گٔے وٲج، یہِ حض درسگاہس قرآن تعلیٖم۔ اتہِ حض مٔنٛگۍ زِ میانہِ ماجہِ دعاے خٲر۔ خۄدایا، تٔمۍ سٕنٛز قبر کر پُر نوٗر، تٔمۍ سُنٛد روح تھاو أمِس کورِ پٮ۪ٹھ رٲضۍ، أہنٛدِس عیالس پٮ۪ٹھ رٲضۍ، یِہنٛدِس خانس پٮ۪ٹھ رٲضۍ۔ پروردگارا کرُکھ قبوٗل، یِہنٛدۍ 10,000 تہِ کرِ قبوٗل۔ چھا کانٛہہ یُس ماشاء اللہ۔ بیٛاکھ صٲحِب چھُ اَسہِ۔